چوٗنٛکہِ موقعہٕ چھُ اَسہِ وٕنکیٚنَس، قیصر صٲب چھُ اَسہِ سۭتۍ، تہٕ أسۍ زانو قیصر صٲبَن چھِ ییٚتہِ واریاہ ؤری گُزٲرمٕتۍ۔ ڈاکٹر قیصر، یہِ اوس قیصر صٲب، پَتہٕ بَنیو ڈاکٹر قیصر الحق ییٚتی یہِ۔ تُہۍ ؤنۍ تو مےٚ، تُہُنٛد سفر کیُتھ روٗد؟ یِم 7 ؤری ٲسۍ ییٚتہِ، کیٛاہ باسے؟ 2013، 28 اپریل 2013 ژاس بہٕ یونیورسٹی منٛز پوسٹ گریجویشن کرنہِ۔ 31 مارٕچ 2023 درٛاس بہٕ ییٚتہِ PhD کٔرِتھ۔ ٹھیٖک۔ یِم چھِ اَلہٕ پَلہٕ 10 ؤری سَمان۔ اَتھ دوران کوٚر مےٚ پوسٹ گریجویشن، نیٹ کوٚر دۄیہِ ترٛیٚیہِ پھِرِ کالِفاے، سیٹ کوٚر، JRF کوٚر، SRF کوٚر کالِفاے تہٕ PhD کوٚر ییٚتہِ۔ واریاہَن اُستادَن سَمکھے، واریاہ لُکھ وٕچھ، واریاہ کِتاب پَرِ، مگر اَکہِ چیٖزُک روٗد مےٚ تَماہ، محبت وٕچھ مےٚ واریاہَن کَمَن لُکَن منٛز، واریاہَن کَمَن کِتابَن منٛز۔ سُہ چیٖز یُس پَگاہ فیوٗچرَس منٛز اِنسانَس گوٚژھ اِنکَلکیٹ گژھُن اِنسان سٕنٛدٮ۪ن مینٲرسَن منٛز۔ اَسہِ چھُ بَجَن بَجَن کِتابَن منٛز لیوٗکھمُت زِ یونیورسٹی چھِ اِنسان بَناوان، مگر یونیورسٹی چھِ واریاہَن نفرَن بَناوان لٔرنِنٛگ مِشیٖن۔ تَمہِ چیٖزٕ سۭتۍ چھِ أسۍ تِتھِس کَلچَرَس منٛز آمٕتۍ ہٮ۪نہٕ، یَتھ أسۍ میٹیٖریَلِسٹِک وٲرلڈ چھِ وَنان۔ تہٕ میٹیٖریَلِسٹِک وٲرلڈَس منٛز ہیوٗمَن وٲرلڈ کَرُن ڈیولپ، وہ سب سے بڑی اہم بات ہے۔ اور اس چیز پہ عمر بیت جاتی ہے، پھر اس چیز کو قائم کرنے میں انسان سازی اور انسان سوزی کا جو عمل ہے، وہ بہت بڑا اہم فلسفہ ہے۔ کبھی کبھی بیٹھ کے ہم اچھے سے بات کریں گے اس میں۔ We'll come someday together, we'll bring some chairs and we'll bring some coffee or tea. نُن چاے گژھِ آسٕنۍ، بیٚیہِ گژھِ کَتھ ہنا آسٕنۍ یِتھی کہِ یِتھی گاڈنَس منٛز کَرو أسۍ کَتھ، یونیورسٹی برونٛہہ کَنہِ، لایبریری برونٛہہ کَنہِ۔